اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ This is Atiq Ullah Mir, teacher, middle school Haripura, zone Langate. Today's class is seventh, subject science, and lesson is acids, bases and salts. چوٗنٛکہِ أسۍ چھِ اَمِکۍ کوسچنز کران، کوسچن نمبر 5 تام کٔرۍ اَسہِ پٔتمہِ وِزِ، تہٕ آز چھِ اَسہِ کوسچن نمبر 6۔ تُہۍ کٔڑِو پَنٕنۍ بُک، تُہۍ وٕچھِو بُکہِ پٮ۪ٹھ کوسچن نمبر 6، بیٚیہِ کٔڑِو نوٹ بُک تہِ، تَتھ پٮ۪ٹھ کٔرِو تُہۍ یہِ نوٹ۔ کوسچن نمبر 6 چھِ، explain why, number A, farmers add slaked lime to acidic soils. کہِ فارمرز کیٛازِ چھِ کران سلیکڈ لائم، یعنی چوٗن استعمال، یہِ کتھ ایسڈک سویلن سۭتۍ؟ یعنی اگر ہسا سویل ایسڈک بنان چھِ، تتھ کیٛازِ چھِ لائم، یعنی چوٗنہٕ یِوان ترٛاونہٕ؟ آنسر لیوٗکھ اَسہِ، farmers add slaked lime to acidic solution to neutralize the excess acid of the soil. اتھ چھِ یِوان توے یہِ چوٗنہٕ لگاونہٕ، تِکیٛازِ اتھ منٛز یُس ایکسس ایسڈ چھُ آسان گوٚمُت، سُہ ایکسس ایسڈ چھِ اَمہِ چوٗنہٕ سۭتۍ نیوٹرلائز گژھان تہٕ زٔمیٖن چھِ گژھان بیٚیہِ فصل دِنس لایق۔ تہٕ یہِ کِتھ کٔنۍ چھِ ایسڈک سویل کِتھ کٔنۍ چھِ بنان؟ یہِ چھِ گژھان زیادٕ، اگر أسۍ فرٹیلائزرز زیادٕ یِمن اتھ زٔمیٖنس منٛز استعمال کرو، تَمہِ سۭتۍ چھِ یہِ گژھان یہِ سویل ایسڈک۔ توے چھِ اتھ یِوان لگاونہٕ سلیکڈ لائم سۭتۍ۔ گوٚو کوسچن نمبر 6ُک اے پارٹ۔ پتہٕ چھُ کوسچن نمبر 6ُک بی پارٹ، چوٗنٛکہِ ییٚتٮ۪تھ چھِنہٕ جاے تیٖژ کینٛہہ، تُہۍ وٕچھِو بُکہِ پٮ۪ٹھ بی پارٹ کیٛاہ چھِ اَمیُک وَنان۔ Soap solution or baking soda paste is applied on the part of the body stung by a bee. کہِ اگر ہسا بی یعنی ماچھر ٹۄپھ لایہِ، تتھ پٮ۪ٹھ چھِ أسۍ لگاوان سوپ سلیوشن، یعنی صابہِ آب چھِ أسۍ لگاوان، یا چھِ أسۍ تتھ لگاوان سُہ بیکنگ سوڈا۔ تَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ آنسر چھُ اَمیُک، when a bee stings, formic acid gets injected into the body. یعنی یِژ پٲٹھۍ بی ٹۄپھ لایان چھِ، اتھ منٛز چھِ آسان، أمۍ سٕنٛدِ ٹۄپہِ منٛز چھِ آسان ایسڈ۔ کُس ایسڈ؟ فارمک ایسڈ۔ سُہ حظ چھِ گژھان باڈی منٛز۔ Soap solution or baking soda are basic in nature. أسۍ چھِ پتہٕ اتھ لگاوان سوپ سلیوشن۔ تِکیٛازِ چھِس لگاوان؟ تِکیٛازِ سوپ سلیوشن یا بیکنگ سوڈا یُس چھِ، یہِ چھِ بیس، یعنی basic in nature, are applied to neutralize the formic acid left behind after the sting, تاکہِ اتھ منٛز یُس فارمک ایسڈ باڈی منٛز چھِ آسان گوٚمُت، اتھ کرِ نیوٹرلائز تہٕ اَمہِ سۭتۍ گژھِ ریلیف۔ توے چھِ أسۍ اتھ لگاوان دِس بیسک سلیوشن۔ نمبر بی تہٕ کوسچن نمبر 6ُک پارٹ سی چھِ اَسہِ، تُہۍ وٕچھِو بُکہِ پٮ۪ٹھ۔ Factory wastes and city sewage is neutralized before discharging in the rivers. کہِ یُس ہسا فیکٹریو منٛز ویسٹ نیران چھِ یا تَتہِ سُہ گنٛدٕ آب نیران چھُ، سُہ کیٛازِ چھُ گۄڈٕ یِوان کرنہٕ نیوٹرلائز اَمہِ برونٛٹھ کہِ سُہ یی دٔریاوَس منٛز یا کُنہِ نٔدی نالَن منٛز یی ترٛاونہٕ سُہ، اَمہِ برونٛٹھ کیٛازِ چھُ سُہ یِوان کرنہٕ نیوٹرلائز؟ وٕچھِو کیٛاہ چھِ، اَتھ لیوٗکھ اَسہِ answer, if those wastes are directly discharged in a river، اگر أسۍ یِم ویسٹٕز، یِم فیکٹریو منٛز ویسٹٕز نیران چھِ، اگر یِم ڈائریکٹ رِوٲرٕس منٛز ترٛاوو، چوٗنٛکہِ یِم چھِ آسان ایسڈک اِن نیچر، تہٕ یِم چھِ اَتہِ اَتھ آبَس منٛز یِم فِش وغیرہ چھِ آسان، تِمَن چھِ کِل کران۔ They kill the fish and other living organisms. Thus wastes are treated with lime. اس لیے چھِ یِم ویسٹٕز یِوان ٹرٛیٖٹ کرنہٕ، یعنی یِمَن چھِ یِوان نیوٹرلائز چھِ یِوان کرنہٕ کَمہِ سۭتۍ؟ لایِم سۭتۍ، which neutralizes acids، ییٚمہِ سۭتۍ ایسڈ نیوٹرلائز گژھان چھِ۔ نیوٹرلائز گٔژھِتھ چھِ پتہٕ یہِ نیوٹرل بنان، پتہٕ چھِنہٕ یہِ یِمَن یُس یہِ لِوِنٛگ آرگنزمٕز آبَس منٛز چھِ آسان، یِمَن پٮ۪ٹھ چھِنہٕ یہِ ہٮ۪کان پتہٕ کانٛہہ اثر کٔرِتھ کینٛہہ۔ گوٚو کوسچن نمبر 6ُک سی پارٹ۔ اَمہِ پتہٕ چھِ اَسہِ کوسچن نمبر 6ُک ڈی پارٹ۔ کیٛاہ چھِ ڈی پارٹ وَنان؟ Antacids are used for relieving stomach، یہِ چھِ لیوٚکھمُت یَتھ ایکٹیویٹی، یہِ چھِ سٹامک ایسڈِٹی اصلی۔ کہِ أسۍ کیٛازِ چھِ اینٹی ایسڈ کران؟ اگر ہسا میادس منٛز اَسہِ ایسڈ چھُ گژھان، پین چھِ کران، أسۍ کیٛازِ چھِ تَتھ اینٹی ایسڈ استعمال کران؟ تہٕ آنسر چھُ اَمیُک، Antacids are weakly basic in nature. یِم اینٹی ایسڈ چھِ آسان، یعنی یُس أسۍ چٮ۪وان چھِ دوا، یُس اینٹی ایسڈ دوا، تَتھ منٛز چھِ، سُہ چھُ آسان ویٖکلی بیسِک، یعنی بیسِک چھُ نیچرَس منٛز آسان، مگر ویٖکلی، کمزور چھُ آسان، سُہ چھُنہٕ کنسنٹریٹڈ آسان کینٛہہ۔ Therefore, antacids neutralize the excess acid present in the stomach. چوٗنٛکہِ سٹامکَس منٛز چھِ آسان ہائیڈروکلورک ایسڈ کُنہِ ساتہٕ سُہ زیادٕ پَہنَس تَتہِ سیکریٹ گژھان، ییٚمہِ سۭتۍ سٹامکَس پین چھِ وۄتھان۔ تہٕ اَتھ چھِ أسۍ پَتہٕ اینٹی ایسڈ استعمال کران، تاکہِ یہِ چھِ نیوٹرلایز گژھان اینڈ پرووایڈ ریلیف، ییٚمہِ سۭتۍ پَتہٕ یہِ پین چھِ ریلیو گژھان۔ گوٚو کوسچن نمبر 6ُک ڈی پارٹ تہِ مۄکلیو سورُے کوسچن۔ تہٕ پَتہٕ چھُ کوسچن نمبر 7۔ تُہۍ چھِو کوسچن نمبر 7 کیٛاہ چھِ وَنان؟ Give four differences between the acids and the alkalis. الکلیز گٔے بیسز، تہٕ اَتھ چھُ اَسہِ لیوٗکھمُت آنسر ایسڈز۔ اَتھ چھِ زٕ ٹیبل اکھ بنوومُت اَسہِ، ایسڈز تہٕ بیسز۔ تُہۍ وٕچھِو اَتھ کیٛاہ ڈِفرنس چھِ پانہٕ ؤنۍ۔ Acids are sour in taste, bases are bitter in taste. یہِ چھُ چوٗنٛکہِ اَسہِ پوٚرمُت، یہِ چھَنہٕ نَیہِ اَسہِ کرنٕچ ضوٚرَتھ کینٛہہ۔ Number 2, acids turn blue litmus red, bases turn red litmus blue. Acids turns China rose solution to deep pink. ایسڈو سۭتۍ حظ چاینا روز سولوٗشن، یُس انڈِکیٹر اکھ چھُ، سُہ چھُ گژھان deep pink. Bases turn China rose solution green. تہٕ بیسز سۭتۍ کیٛاہ چھُ گژھان سُہ؟ بیسز چھِ اتھ بناوان گرٛیٖن۔ نمبر 4 چھُ اَسہِ لیوٗکھمُت، acids are substance which contain hydrogen ion, H positive. Bases are substance which contain hydroxyl ion, that is OH whole negative. اَمہِ پَتہٕ چھُ اَسہِ کوسچن نمبر 8۔ کوسچن نمبر 8 کیٛاہ چھُ وَنان؟ Write an equation when hydrochloric acid neutralizes sodium hydroxide. کہِ اَکھ اِکویشن لیکھِو سُہ تُہۍ، یَتھ منٛز تُہۍ ہٲیِو کہِ یُس پَتہٕ سُہ ہائیڈروکلورک ایسڈ سوڈیم ہائیڈروکسائیڈس سۭتۍ رَلان چھِ، سُہ کیٛاہ چھِ تَتہِ دِوان؟ تَمِچ اِکویشن چھِ لیکھٕنۍ۔ چوٗنٛکہِ اَمہِ برونٛٹھ چھِ أسۍ واریاہ پھِرِ اِکویشن لیٚچھمٕژ، تہٕ ییٚتَس تہِ لیٚچھ اَسہِ۔ وٕچھِو، HCl گوٚو ہائیڈروکلورک ایسڈ پلس NaOH گوٚو سوڈیم ہائیڈروکسائیڈ، یہِ چھِ دِوان NaCl گوٚو سوڈیم کلورائیڈ، بنے یہِ چھِ ییٚتَس بیس، پلس واٹر، بیٚیہِ چھِ دِوان واٹر پلس ہیٖٹ، بیٚیہِ چھِ اَتہِ نیران یہِ ریئیکشن منٛز چھِ بیٚیہِ ہیٖٹ نیران۔ گٔے اَمِچ یہِ اِکویشن اَمہِ خٲطرٕ یہِ۔ کوسچن نمبر 9 چھِ پَتہٕ اَسہِ بیٛاکھ، that is MCQs، یہِ چھِ ملٹِپل چویِس کوسچنز۔ اَتھ منٛز وٕچھِو تُہۍ کِتابہِ کُن۔ کوسچن نمبر 1 چھِ، name the acid which is present in the sting of ants. کہِ کُس ایسڈ چھِ سٹنگ آف اینٹزن منٛز، یِتھ پٲٹھۍ ریٚیہِ ٹۄپھ لایان چھِ، تَتھ منٛز کُس ہیوٗ ایسڈ چھِ آسان؟ اَتھ چھِ اوپشن لیکھِتھ، number A acetic acid, formic acid, oxalic acid, tartaric acid. اَتھ چھِ آنسر، تَتھ منٛز چھِ آسان فارمِک ایسڈ۔ نمبر 1۔ نمبر 2 وٕچھِو تُہۍ بُکہِ پٮ۪ٹھ، blue litmus turns red in which solution? یعنی بلیو لِٹمس کَتھ سولوٗشن منٛز چھِ گژھان ریڈ؟ اَتھ چھِ اوپشن لیکھِتھ، acidic solution, basic solution, both acidic and basic solution, neutral solution. کَتھ منٛز چھِ گژھان؟ یہِ چھِ گژھان ایسڈِک سولوٗشنَس منٛز ریڈ۔ نمبر 2۔ نمبر 3 چھِ پَتہٕ، which of the following is not a mineral acid? یِمو منٛز کُس چھُنہٕ مِنرل ایسڈ کینٛہہ؟ Hydrochloric acid, sulphuric acid, citric acid, nitric acid. کُس ہیوٗ چھُنہٕ مِنرل ایسڈ کینٛہہ؟ That is citric acid. یہِ کُس چھُ؟ یہِ چھُ آرگینِک ایسڈ۔ تہٕ کوسچن نمبر 4 چھُ پَتہٕ أسۍ وَنان، لاسٹ پارٹ چھُ اَمیُک MCQیُک۔ When few drops of China rose solution is added to shampoo taken in a test tube, the color of the solution becomes. کہِ اگر ہسا أسۍ کینٛہہ ڈراپس چاینا روز، چاینا روز کیٛاہ چھِ؟ یہِ چھِ انڈِکیٹر۔ یہِ کرو أسۍ ایڈ أسۍ شیمپو یُس أسۍ استعمال کران چھِ، یہِ نِمو ٹیسٹ ٹیوٗبس منٛز، نِمو أسۍ شیمپو، اَتھ ترٛاوو أسۍ کینٛہہ drops China rose as indicator، تہٕ اَمیُک کلر کیُتھ گژھِ؟ اوپشن چھِ اَسہِ A blue, B red, C green, D pink. تہٕ اَمیُک کلر چھِ گژھان، چوٗنٛکہِ یہِ چھِ اَسہِ پوٚرمُت، دِس گرٛیٖن، سی گرٛیٖن چھِ اَتھ۔ تہٕ I think this is enough for today. انشاءاللہ we will continue tomorrow. السلام علیکم۔